بوس اوتر آرٹیکل اخ پران سوچ عربی اس اندر ممکن چھو تیمک ترجم تی کرو انشاءاللہ تات مزن اس اخ واقعہ اخ تیم درج کرمتن کہ امس بچس کوتا چھو محبت آسان کمی سی مالس ماجس اچھنا ہمیشہ آسان ونان کہ مالس ماجن حقوق مگر بعض اوقات رمضان چھنا بچسن حقوق تے مالس ماجن حقوق گو ٹھیک مگر اولادن حقوق تی کر اسلام نے ذکر یہ چھو اوتر آرٹیکل اس اندر سوچ اکان دبن بچہ اخ اس امس مول انن انتہائی تھز بہترین سوار گژھ آسن لیکن آسن گژھ نہ تیز یت اگر مولوی صاحب ہے نا بہترین سوار تمس دپن امس مکلان توازو امس انا للہ و انا الیہ راجو دپن اگر مولوی صاحب ون گڑ تھزی پہم ون ہت اس ون مولوی صاحب اس پیو دو چورن جائن گژھ ون اگر مولوی صاحب ون ٹانگنی مزن پکی تیل آس دویم دت امس کمر دو ون اگر امس اللہ تعالی ن رز سوار دت اگر امس اللہ تعالی ن بہترین سوار عطا کر خوش بختی ہنز علامت چھ ترے بدبختی ہنز علامت تہ کز چھ تم چھ ترے خوش بختی ہنز علامت چھ المرأة الصالحة خوش بختی ہنز علامت چھ والمسکن الواسع اور خوش بختی ہنز علامت چھ والمرکب الصالح یس یہ سوار چھ آسی سوار تہ گژھ آسن واریا رچ سوار گژھ آسن بہتر مزید تہ کرنو تہ عطا رب کائنات ات معاملس اندر اگر کس مولوی صاحبس رچ سوار آسہ امہ سۭتۍ چھ خوشو تہ خوشو مکلان یہ چھ بعض اوقات متن غلط خیال دپن مولوی صاحب اگر بڑ پہم گڑ ان تہ امس خوشو خوشو مکلان یہے چھ والد یہ چھ عربی اس مز لکھان کہ والد صاحبن ان گھر واریا بہترین گڑ ون یم ساتن نو گڑ اس گھر ژانو نمبر آس کھالنے اچھا گاڑی قریب دیوان بچس گسن کیاز یہ گوسن ات گاڑی کیا دیون یہ گوسن گاڑی سکریچا دیون یہ چھ ات عربی آرٹیکلس مز لکھان دپن مول چھ اندر کنی گڑ تھو نبر کن پارکنگ مز بچ آو بچ چھ گاڑی زلان بچ چھ نا یمی چھ شعور ون کی امی چھ ادراکا ون کی یہ چھ گاڑی زلان یہ بچ یلی مالس نظر پی می ونی ان گاڑی کیا چھ مانی گاڑی کران چھ مانی گاڑی سکریچا دیوان مالس رود نہ یہ خیال یہ مے پنن اولاد چھ گڑ وچھا بہ سکریچا دیتن تو دیتن کیا مول چھ ات مز لکھان ایم تجا سلور یت کیلیس کن ایم تج سلور یت کنڈیس یہ چھ ایم لوڑ سکن ایم زنگ تراوان ٹاس ٹاس ترائی تھی چھ بچ واتان کوت ہسپتال مول اگر برداشت کر موج چھ برداشت کران دپن یم ساتن موج ون ہسپتال وز پنن بچ چھ سچ ڈاکٹرو کور ٹیسٹز وغیرہ سوری علاج و معالجہ تفقیمات ام ساری چیز گئی ون چھ ڈاکٹر دپن نوبت وز ون یور کہ ایم چھ زنگ نسم پٹھن سن چٹ تھی گڈ ان نو گڈ ان نو وہ یم ساتن مال بوس مول تہ کت کر برداشت مول تہ آسہ جان بوجھ کیا سہ ٹاسا ترومت کہ مگر قدر اللہ ما شاء وہ یم ساتن مول ووت یہ ہسپتالس مزن اسان یہ ہسپتالس مزن اسان یم ساتن ام پن نچو وچ بیڈس پہ نچو بیڈس پہ لار ترت یم دچنی اچ کن اوش اوش وسا نچو چھ ودان دپن یتھے امس مالس کن نظری یوتن پی نچو چھ مالس دپن مال میان مے انت زنگ کن جائے مے انت مے ان زنگ کن جائے ون کت کر یہ مول برداشت دپن مول ووت جلد از جلد بون بو چھاون پننی گاڑی کہ مے اگر گاڑی نچو سکریچ دیوان اوس ام اخر کور کے مے ان گاڑی یل نچ یل مول چھ گاڑی ام مزن ہسپتال مز بون وسان گاڑی چھ بون کنے یہ گاڑی مزن وچھان ام نچی چ آسان سکریچو ذریعہ لکھمت پن گاڑی احبک یا بابا احبک یا بابا اے میانی مالی بسر چا محبت کرا مگر مال کر جلد بس بعض اوقات مزن چ سانی طرف اولادن سے تن خیانت گسا بعض اوقات مزن چ سانی طرف اولادن سے تن حق تلفی گسان ات سلسلہ سندر چ توہ تہ غور کرنی ضرورت بچو یو پنن پان تے بے بچو ان اہل و عیال از ناری جہنم بے بچے ان پنن اہل و عیال از ناری جہنم رب کرے وہ تہ کامیاب رب کرے اس تہ کامیاب انشاءاللہ العزیز